وُنہِ چھُ آسان امام صٲبس گرِ نیرنَے، أمِس چھِ ژور ونان، ہے، مُفتُک بتا بنے۔ یہِ چھُ کِنہٕ نہ؟ یہِ چھُنہٕ أمِس حسدن ونان، مگر دپان چھُس، ہے، بتا بنے دنس تہِ۔ تہٕ اگر وازٕ گژھان چھُ، وازٕ کامہِ، ییٚتہِ چھُ وازٕ زیادٕ طبقہٕ، چھا بَکھ مُفتی صٲب۔ پتہٕ چھُ یہِ مہرنہِ ترٛاوان چونچہِ، ساسہٕ بغٲر چھُنہٕ مانٲنی چونچہِ تُلُن۔ أمِس چھا کامہِ دۄہ کِنہٕ کِہیٖنۍ؟ ہے، کتھ کر خۄدا رٔچھِنۍ۔ أمِس چھُنہ کامہِ دۄہ ژٔٹِتھ، مگر چونچس چھُنہٕ یہِ مانان ہُہ تہِ۔ چھا؟ وُرٕ زالوٕنہِ وِزِ چھُنہٕ مانان یہِ کینٛہہ۔ باقٕے چیٖزو وِزِ چھُنہٕ مانان کینٛہہ۔ یہِ امام کیٛازِ گوٚو کھٔجِل؟ ہے، کتھ کر خۄدا رٔچھِنۍ۔ یا چھُ دیٖن و ایٖمانٕچ رٲچھ کرن وول، محافظ، گایڈ چون، مگر أمِس چھُکھ ژٕ تسنہٕ کران، ییٚلہِ ژےٚ امامس تسنہٕ کٔرِتھ تہٕ پتہٕ کیٛاہ روزِ امام، ایٖمان کتہِ روٗد سلامت؟ یہِ گوٚژھ آفتاب ہیوٗ آسُن چمکان۔ فرمو رسول کائنات صلی اللہ علیہ وسلمو، اگر امامس تیب ٲس جامس ؤژھمٕژ، کیٛاہ ٲسٕس؟ دوٚپُن، مُقتدی گوٚژھ یُتھ آسُن، یہِ گوٚژھ أمِس جامس تیب دیُن، مگر امامس گٔژھ نہٕ پتہ لگٕنۍ کینٛہہ۔ أمِس گٔژھ نہٕ، ہوے ترٛوپ تُلٮ۪س، اتھ چھنہٕ کتھٕے پتہٕ باقٕے چیٖز۔ ییٚلہِ بہٕ امامن ہُنٛد خلاف پنُن پنُن ونہٕ، تیٚلہِ نَے روٗزِوٕے نہٕ تُہۍ ییٚتٮ۪تھ۔ بہرحال، یہِ چھےٚ امام سٕنٛز حالت۔ یہِ کس منٛگہِ؟ اتھ اوس قرآنن کوٚرمُت حُکم، بُنی الاسلام خمس۔ کٔژن چیٖزن پٮ۪ٹھ چھِ اسلامٕچ بُنیاد؟ یہِ امامٕچ عمارت چھےٚ اسلامٕچ پانٛژن چیٖزن پٮ۪ٹھ۔ اَسہِ چھِ شہادت دِنۍ خۄدا چھُ، اَسہِ چھےٚ نٮ۪ماز پرٕنۍ، بیٚیہِ روزٕ تھاوٕنۍ، مانان چھا کِنہٕ نہ؟ شُرٮ۪ن تہِ چھِ أسۍ کران روزٕ تھٲیِو۔ مُفتی صٲب چھُ ییٚتٮ۪تھ کُنہِ جایہِ ہٲیِو مےٚ حدیث پاک شُرِس چھےٚ روزٕ فرض۔ مگر کران کیٛاہ چھِ أسۍ؟ نہ، بچس تہِ چھِ أسۍ کوٗشِش کران، یہِ تہِ گوٚژھ روزٕ دار۔ ژوٗرِم چیٖز ٲس أمِس زکوٰۃ۔ کیٛاہ ٲسٕس؟ دِیِو سا زکوٰۃ، واقیموا الصلاۃ وآتوا، نٮ۪مازِ سۭتۍ سۭتۍ دِیِو زکوٰۃ۔ سٲنۍ معلم چھِ صرف تقریٖرٕے یوت کران۔ دُنیاہَس منٛز صرف گٔے تقریٖر، آواز، باقٕے چیٖز، مگر زکوٰۃ پٮ۪ٹھ وُچھ نہٕ مےٚ کُنہِ جایہِ چیلنج گژھان، زکوٰۃ پٮ۪ٹھ وُچھ نہٕ مےٚ خطابات گژھان۔ أمِس مُسلمانَس چھُنہٕ یِوان وَننَے کہِ تیٚلہِ چھے نٮ۪ماز، ییٚلہِ زکوٰۃ چھے۔ ژٕ دِ گۄڈٕ مالَس زکوٰۃ۔ ییٚلہِ یہِ زکوٰۃ دِیہِ، اگر مُسلمان زکوٰۃ دِیہِ دُنیاہَس منٛز، قسم چھُس بہٕ ہاوان ییٚمہِ سٹیجُک، نوٚمَن یہِ ہسا میون علمُک، دُنیاہَس منٛز روزِ نہٕ مُفلِس کٕہٕنۍ۔ اَتھ کُس زایہِ؟ فرمووُکھ آقائے نامدار صلی اللہ علیہ وسلمو، ییٚلہِ قیامت نزدیٖک آسہِ، اکھ مستحق زکوٰۃ دِنہٕ وول نیرِ زکوٰۃ دِنہِ، مگر رٹن وول آسہِ نہٕ کٕہٕنۍ۔ مگر سُہ آسہِ قیامت، سُہ آسہِ قیامت۔ یہِ حض چھُ تیٚلہِ گژھان مجبوٗر، ییٚمِس بچس ییٚلہِ نہٕ صُبحس ییٚتٮ۪تھ بتہٕ میوٚنٛڈ بنیو، وُشنیر بنیو، باقٕے چیٖز بنیو، آبہٕ قطرٕ بنیو، پتہٕ آسہٕ وُنہِ باتھروٗمس منٛز، مےٚ پرٛژھُن بخۄدا، مےٚ باسیو مےٚ پیٚیہِ اَتھٕ ؤسۍ۔ تہٕ سبیل صٲبُن حال کیٛاہ آسہِ؟ ییٚمِس امتیاز صٲبُن حال کیٛاہ آسہِ؟ مُفتی صٲب چھُ بیٚیِس دَرٕ، تِہُنٛد حال کیٛاہ آسہِ؟ تہٕ نَمَن بَچَن ہُنٛد حال کیٛاہ آسہِ؟ بہٕ چھُس گَرِ 8 بَجہِ وۄتھان، یِم حض چھِ مجبوٗر یہِ رٔشیٖد بُک کَڑنہٕ خٲطرٕ، صدقات و خیرات رَٹنہٕ خٲطرٕ، کیٛازِ أسۍ گٔژھۍ بیدار آسٕنۍ۔ أسۍ گٔژھۍ بیدار آسٕنۍ، أسۍ گٔژھۍ پننہِ مالُک یہِ ہسا یہِ زکوٰۃ دِنۍ، تاکہِ ییٚلہِ یہِ زکوٰۃ دِمہو، یہِ کمن چیٖزن پٮ۪ٹھ گژھِ ہے پتہٕ، ہا، یہِ کوٚتتھ واتہِ ہے، پتہٕ روزِ ہن نہٕ یِم حالات کہِ امام روزِ ہے نہٕ بِچور مجبوٗر کینٛہہ، مُبلِغ روزِ ہے نہٕ مجبوٗر کینٛہہ۔ ییٚلہِ وازٕ چھُ ایتھنٹِک پننہِ جایہِ روزان، ییٚلہِ دٔسِل چھُ پننہِ جایہِ ایتھنٹِک، امام اوس نا، أمِس اوس نہٕ کِہیٖنۍ اکھ، یہِ چھُ اَکہِ، یہِ ہسا یہِ چھُ قومُک اکھ امام آسان، قومُک اکھ قٲیِد آسان، دٔسِلَس تہِ سربراہ، چھانَس تہِ سربراہ، ماسٹرس تہِ سربراہ، پرٛٮ۪تھ کٲنٛسہِ چھُ سربراہ، کیٛازِ امامس پتہٕ کنہِ چھِ سٲری آسان۔ ایک ہی صفحے میں کھڑے ہیں ایاز و معمور، نہ کوئی بندہ رہا نہ کوئی بندہ نواز، وما علینا الا البلاغ۔ دِل اوس یژھان واریاہ کینٛہہ کرہو تۄہہِ سۭتۍ کتھ، مگر ٹایم نیوٗ مےٚ ژیر۔ تہٕ اتھ پٮ۪ٹھ کرن نہٕ مےٚ تنقیٖد کینٛہہ، تہٕ وننس بوزنس منٛز آسہِ غلطی گٔمٕژ، تتھ چھُس بہٕ معذرت خواہ۔